ازدواج زندگی بسٲومٕژ۔ أمِس جنابس پنٕنۍ مادرِ گرامی فرماوان چھُس۔ ژٕ کیازِ وتھ نیر حسین علیہ السلام سٕنٛدِ خٲطرٕ مدد کرنہٕ خٲطرٕ؟ تمہِ پتن یژھان ونان چھِس، امہِ پتہٕ چھِس نیران۔ ییٚمہِ ساتہٕ واتان چھِ حسین علیہ السلام سٕنٛدِ خٲطرٕ مدد کرنہٕ خٲطرٕ واتان چھِ، امہِ پتن چھِ سٮ۪ٹھاہ امامس طلبِ اجازت ہٮ۪وان، امہِ پتہٕ چھِ میدانِ کربلاہس منٛز نیران جنگ کرنہٕ خٲطرٕ، تِکیازِ امام حسین علیہ السلامس اوسُس مدد کرُن۔ ماجہِ اوسُس طلب کوٚرمُت، وتھ نیر حسین علیہ السلامس مدد کرنہٕ خٲطرٕ، یہِ نہ کُنہِ چیٖزٕچ کٔمی تھاوکھ۔ تمہِ پتہٕ چھِ نیران، فرماوان چھُ، بہٕ ہس چھُس ابنِ کلبی۔ ییٚمہِ ساتہٕ اتھ لشکرِ یزیدس کھڑا گژھان چھِ، تمہِ پتہٕ چھُ ونان، بہٕ ہس چھُس ابنِ کلبی۔ ییٚلہِ امہِ پتن یہِ جنگ کران چھِ، تمہِ پتہٕ ییٚمہِ ساتہٕ واریاہن وٲصلِ جہنم کران چھِ، امہِ پتہٕ چھِ واتان پننہِ ماجہِ نِش۔ ثم رجع إلى أمه وقال أماه أرضيت عني؟ اے میانہِ مادرِ گرامی، ژٕ گٔیکھٕ رٲضۍ حسین علیہ السلامس مدد کرنہٕ خٲطرٕ؟ فرماوان چھِ، فقالت ما رضيت حتى تقتل بين يدي حسين عليه السلام۔ بہٕ نہ گژھے نہٕ تیٖتِس کالس رٲضۍ، ییٖتِس کالس نہٕ پنُن پان حسین علیہ السلامس برونٛہہ کنٮ۪تھ قربان کرکھ۔ فقالت امرأته بالله عليك لا تفزعني في نفسك۔ فقالت أمه أعزب عنها ولا تقبل قولها۔ شاید ما آسٮ۪س پنٕنۍ مِسِز ونان۔ تٔمۍ سُنٛد غرض اوس نہٕ یہِ کہِ ژٕ مہٕ کر حسینس مدد کینٛہہ، بلکہِ شاید آسہِ شرط تھاوان، اگر ژٕ پنُن پان حسین علیہ السلامس پٮ۪ٹھ قربان کرکھ، مےٚ دِکھا ضمانت؟ کمہِ خٲطرٕ دِکھ ضمانت؟ ضمانت دِس یِتھ کٔنٮ۪تھ، پگاہ ییٚمہِ ساتہٕ روزِ قیامت واتہِ، بہٕ گژھکھ تمہِ ساتہٕ تہِ گژھٕ بہٕ چٲنی ہمسر آسٕنۍ۔ امہِ پتہٕ ییٚمہِ ساتہٕ مادرِ گرامی چھِس فرماوان، أعزب عنها ولا تقبل قولها، یہِ نہ أمۍ سُنٛد کلام قبوٗل کرکھ۔ ورجع وقاتل بين يدي ابن بنت رسول الله تنل شفاعة جده يوم القيامة۔ تِکیازِ پگاہ ییٚمہِ ساتن روزِ قیامت واتہِ، تمہِ ساتن گژھِ اَسہِ شفاعت فرزندانِ رسول حسین علیہ السلام سُنٛد نصیب گژھُن۔ امہِ پتن یہِ وہاب ابن کلبی میدانس منٛز واتان، فرجع ولم يزل يقاتل حتى قتل 19 فارسا و20 رجلا۔ ییٚمہِ ساتن میدانِ کربلاہس واتان، امہِ پتن چھِ یہِ کران 19 فارس تہٕ بیٚیہِ 20 مرد چھِ یہِ وٲصلِ جہنم کران۔ أتھۍ منٛز چھِ أمِس اکھ یِوان، سُہ چھِ أمۍ سٕنٛدِس یدِ مُبارکس یِم اصابع، یِم اونٛگجہِ مُبارک جدا کران۔ امہِ پتہٕ چھِ أمۍ سٕنٛز موج مادرِ گرامی تُلان اکھ خۭمُک تھم اکھ تُلان، واتان چھِ در خدمتِ أمِس فرزندن نِش، فرماوان، فداك أبي وأمي، میون مول موج ٲسۍ نَے قبوٗل۔ ییٚمہِ ساتہٕ ونان چھِس، میون مول موج ٲسۍ نَے قبوٗل، قاتل دون طیبین حرم رسول اللہ۔ تِکیازِ پنُن پان کر حسین علیہ السلامس نِش خدمتس منٛز شہیٖد۔ امہِ پتہٕ چھِ کینٛہہ زنان، تِم چھِ أمِس دپان، "گژھ سا واپس خۭمس کُن۔" مگر یہِ چھِ ونان، بہٕ پھیرٕ نہٕ واپس تیٖتِس کالس کِہیٖنۍ، ییٖتِس کالس نہٕ بہٕ یِمن سۭتۍ ملحق گژھٕ شہادت منٛز۔ ییٚمہِ ساتہٕ یہِ میدانِ کربلا منٛز واتان چھِ، وہب ابن کلب سٕنٛز سر چھِ یِوان جُدا کرنہٕ بدنِ مُبارکہٕ نِش، پتہٕ چھِ یِوان أمۍ سٕنٛدِ ماجہِ نِش لگاونہٕ۔ ییٚلہِ أمۍ سٕنٛدِ ماجہِ نِش یِوان لگاونہٕ چھِ، فأخذت أمه رأسه، اَمہِ پتہٕ چھِ أمۍ سٕنٛز مادرِ گرامی أمۍ سُنٛد سرِ مُبارک تُلان۔ فقبلته وجعلت تسمع دمه من وجهه، اَمہِ پتہٕ چھِ أمۍ سُنٛد سر مُبارکس بوسہٕ دِوان، تَمہِ پتہٕ چھِ سُہ خوٗن صاف کران، تَمہِ پتہٕ چھِ فرمان، الحمد لله بيض وجهي بشهادتك۔ یہِ پتہٕ دِوان شُکر کران پننِس پروردگارس کُنتھ، شُکر چھِس کران، تِکیازِ پگاہ ییٚمہِ ساتہٕ امام حسین علیہ السلامس نِش کھڑا گژھِ، تَمہِ ساتہٕ گژھِ یہِ نوٗرٲنی چمکٕنۍ بُتھ، اَمہِ خٲطرٕ چھِ بشارت دِوان۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ تُلان چھِ، تَمہِ پتہٕ چھِ تُلان یہِ رأس سرِ مُبارک پننِس اَتھس منٛز، اَمہِ پتہٕ چھِ لگاوان أتھۍ کُن کُنتھ، واپس لگاوان۔ اَمہِ پتہٕ چھِ امام حسین علیہ السلام فرماوان أمِس، ارجعي يا أم وهب أنت وابنك مع رسول الله۔ اے مادرِ گرامی یۄس وہب سٕنٛز چھِ، أمِس چھِ فرماوان، ژٕ تہٕ بیٚیہِ چون فرزند آسہِ پگاہ رسول خدا صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ بشارت دِوان چھِ، تَمہِ پتہٕ چھِ أمِس جنتٕچ مُبارک بٲدی دِوان۔ ییٚتھۍ منٛز ییٚمہِ ساتہٕ شُمُر پننِس غلامس حُکم دِوان، سُہ غلام کران کٲم، سُہ تُلان ضرب تہٕ والان أمۍ سٕنٛدِس سرِ مُبارکس، یتھ سۭتۍ یہِ زنان تہِ شہیٖد چھِ گژھان، یۄس میدانِ کربلاہس منٛز گۄڈٕنِچ سۄ زنان چھِ، یۄس شہیٖد گژھان چھِ۔ میانیو دوستو عزیزو، ییٚمہِ ساتن امام حسین علیہ السلامس تمام تن تنہا روٗد، سٲلِم گٔے نیران نیران۔ اَمہِ پتہٕ چھُس جناب ابوالفضل عباس فرماوان، میانہِ بایہِ، دِکھ نا مےٚ تہِ اجازت کمہِ خٲطرٕ بہٕ کرہاے ژےٚ تہِ مدد؟ امام حسین علیہ السلام فرماوان، ابوالفضل عباسس فرمان چھُس، یا عباس، ژٕ ہا چھُکھ حامہِ لوا، ژٕ ہا چھُکھ علمدار، ژٕ ہا چھُکھ اَکہِ لشکرُک علمدار۔ فرماوان چھُس جناب ابوالفضل عباس، میانہِ بایہِ، میانہِ مولا، ییٚمیُک بہٕ علمدار اوسُس، وۄنۍ کتہِ روٗد سُہ علمدار؟ اَمہِ پتہٕ چھِس، ییٚمہِ ساتہٕ یہِ فرماوان چھِس، تَمہِ پتہٕ چھِس دپان، گژھ خۭمس منٛز جناب زینبس وَن۔ ییٚلہِ جناب زینب نِش واتان چھِ، جناب زینبس چھِ محسوٗس گژھان، ابوالفضل عباسس آو جنگُک اجازت دِنہٕ۔ ییٚمہِ ساتہٕ أمِس آو ونہٕ اجازت دِنہٕ، أمِس چھِ پانہٕ گژھان یہِ عباس چھُ واتان، اَمہِ پتہٕ چھِ پننِس بٲیِس حضرت عباسس نالہٕ مٹہِ رٹان۔ شاید چھُس فرماوان، ییٚمہِ ساتہٕ بہٕ لۄکٕٹ اوسُس، بہٕ اوسُس باب سٕنٛدِ کۄچھِ منٛز۔ پتہٕ اوس مےٚ باب پایے مُبارکن پھش پھش دِوان، بازے مُبارکن اوسُم بوسہٕ دِوان۔ بہٕ اوسُس دپان، بابہٕ، ژٕ کیٛازِ زار زار ودان؟ ژٕ چھکھ مےٚ بازے مُبارکن بوسہٕ دِوان، پایے مُبارکن چھُم پھش دِوان۔ باب اوسُم دپان، کوٗرِ زینب، ژےٚ نَے چھے نہٕ پتہ، ییٚمہِ ساتہٕ اکھ وقتہ واتہِ میدانِ کربلاہس منٛز، چانٮ۪ن بازے مُبارکن ییہِ رسمان کرنہٕ، ننہِ وٲر یہِ ژٕ برملا کرنہٕ۔ اَمہِ پتہٕ چھِ ونان پننِس بٲیِس جناب ابوالفضل عباسس، یا عباسا، اے میانہِ بایہِ، ادا گوٚم یقیٖن۔ کیٛازِ بہٕ اوسُس فِکر کران، ییٚمِس ژےٚ ہی ارداہ بٲے آسن، تٔمِس چھا کانٛہہ پرواہ؟ اَمہِ پتہٕ امام حسین علیہ السلام أمِس نہ کہِ جنگُک اگر حُکم دِیہِ، نہ، دپان چھُس، یِم اطفال لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار چھِ ترٛیشہِ ہیٚتۍ، أہنٛدِ خٲطرٕ چھُس دِوان اجازت، گژھن یِمن خٲطرٕ آب۔ ییٚمہِ ساتہٕ ونان چھُس یِمن خٲطرٕ انہٕ آب، اَمہِ پتہٕ چھِ نیران جناب ابوالفضل عباس، مشک چھِ تُلان۔ ییٚمہِ ساتہٕ مشک تُلان چھِ، زیٖن چھِ سوار، گُرِس چھِ سوار کھسان، نیران چھُ فراتس کُنتھ۔ تقریباً چھُ ساسو منٛز عمر سعد سُنٛد فوج یِوان۔ تِکیٛازِ حسینن اوسُس ووٚنمُت، یِمن شیٖر خارن اَنہٕ آب۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ نیران چھِ فراتس کُن، ییٚلہِ فراتس کُن نیران چھِ، فراتس منٛز واتان چھِ، اَتہِ چھِ تُلان آب۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ آب تُلان چھِ، پننِس دندانہِ دہنہِ مُبارکس کُن نِوان چھِ، ییٚلہِ نِوان چھِ، پتہٕ چھِ ترٛاوان پتھر۔ ییٚلہِ واپس ترٛاوان چھِ پتھر، اَمہِ پتہٕ چھِ فرماوان، حسین مولا، ہُم چھِنہٕ تریشہِ کھٔتۍ، بہٕ چمہٕ ہا تریش۔ ییٚلہِ یہِ فرماوان چھِ، اَمہِ پتہٕ چھِ واپس تُلان، اَمہِ پتہٕ چھِ آب تُلان تہٕ کھسان چھِ، واتان چھِ منزلس منٛز۔ ییٚمہِ ساتہٕ واتان چھِ، اَتہِ چھِ آسان اکھ کھۄرمہٕ کۄلہٕ، اکھ پٔتۍ کِنۍ چھِ آسان اکھ شخص، اکھ ملعوٗن۔ سُہ چھُ پٔتۍ کِنۍ وار کران، وار چھُ کران دٔچھنِس پھیٚکِس پٮ۪ٹھ، دٔچھنہِ مُبارک، بازے مُبارکس، یہِ چھُ منقطع کران، جُدا چھُ کران۔ اَمہِ پتہٕ چھُس فرماوان جناب ابوالفضل عباس علیہ السلام، او اگر مےٚ تۄہہِ بازے مُبارک دٔچھِنۍ جُدا کوٚروٕ تہٕ بہٕ چھُس دیٖنُک حٲمی، بہٕ چھُس حمایت کرن وول دیٖنس، میون نہٕ ارادٕ نہ بدلی نہٕ کینٛہہ۔ اَمہِ پتہٕ چھِ بیٛاکھ وار گژھان بایے مُبارکس، یُس کھورِ بازے مُبارک یہِ تہِ چھِ منقطع گژھان، جُدا چھُ گژھان۔ ییٚلہِ یہِ جُدا گژھان چھِ، اَمہِ پتہٕ چھِ ابوالفضل عباس مشک دندانہِ مُبارکس سۭتۍ تُلان۔ ییٚلہِ دندانہِ مُبارک سۭتۍ تُلان چھِ، اکھ ملعوٗن چھِ تیٖر تُلان، سُہ چھُ پیوستہٕ گژھان اَتھ مشکہِ منٛز۔ ییٚلہِ مشکہِ منٛز گژھان چھِ، آب چھُ سٲلِم نیٖرِتھ ژلان۔ ابوالفضل عباسن چھُ آسان وعدٕ کوٚرمُت بہٕ اَنہٕ آب۔ أمِس چھِ چانٛگ پھٕٹان، وۄنۍ واتہِ نہٕ خۭمس منٛز آب کینٛہہ۔ یِم اللہ تعالیٰ چھِ أسۍ شیٖر خار بچہِ کران۔ ییٚمہِ ساتہٕ یہِ آب آو، اَمہِ پتہٕ چھِ بیٛاکھ ملعوٗن اَنان، سُہ چھُ بیٛاکھ تیٖر تُلان تہٕ سُہ چھُ پیوستہٕ گژھان جبیٖنِ مُبارکس منٛز۔ بیٛاکھ چھُ چشمے مُبارکس منٛز گژھان۔ ییٚمہِ ساتہٕ چشمے مُبارکس منٛز یہِ تیٖر گژھان چھِ، جناب ابوالفضل عباس چھُ گُرِ پٮ۪ٹھ بۄن یِوان لاینہٕ۔ ییٚمہِ ساتہٕ بۄن چھُ یِوان لاینہٕ، پننِس بٲیِس چھِ صدا دِوان، میانہِ مولا، یا حسین، یا اخی، ادرکنی، اے میانہِ مولا، ول یِکھ نا مےٚ نِش۔ ییٚمہِ ساتہٕ یہِ ندا دِوان چھِ، اَمہِ پتہٕ چھِ امام حسین علیہ السلام دوران یِوان۔ ییٚمہِ ساتہٕ دوران یِوان چھِ، واتان چھِ بدنہِ ابوالفضل عباس علیہ السلامس نِش۔ کیٛاہ فرماوان چھِس؟ فرماوان چھِس، میانہِ بایہِ، میانہِ بایہِ، فرماوان چھِس، الآن انکسر ظہری، میانہِ بایہِ، مےٚ گٔے کمر خم، مےٚ پھُٹ یہِ کمر، کیٛازِ ژٕ اوسُکھ علمدار اکھ لشکر اکھ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ فرماوان، مےٚ گٔے کمر خم، اَمہِ پتہٕ شاید آسٮ۪س ابوالفضل عباس ووٚنمُت، کیٛاہ آسٮ۪س ووٚنمُت؟ دوٚپمُت آسٮ۪س یہِ نہ مےٚ خٲم نِکھ، یہِ نہ مےٚ خٲم نِکھ، کیٛازِ؟ دَپان ٲسۍ، یہِ نہ مےٚ خٲم نِکھ، شاید آسٮ۪س تَوَے ووٚنمُت، مےٚ چھُے سکیٖنس وعدٕ کوٚرمُت بہٕ اَنَے آب، مےٚ چھُے سکیٖنس وعدٕ کوٚرمُت بہٕ اَنَے آب، مےٚ چھُے سکیٖنس وعدٕ کوٚرمُت بہٕ اَنَے آب، یہِ نہ مےٚ خٲم نِکھ، بہٕ چھُسَے شرمنٛد سکیٖنس نِش۔ لعنۃ اللہ علی القوم الظالمین۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك